بیٛاکھ التماس چھُ اَسہِ کہِ مسجد شریف یۄس زن جامعہ حنفیہ چھِ، یُس تہِ اتھ ٹیٖن لگہِ، سُہ چھُ جمعیت اہل حدیث حلقہ کھنبلن، سُہ چھُ سورُے برداشت کوٚرمُت، میٹنگ چھِ امِچ سٲرٕے برداشت کٔرمٕژ، تاکہِ ملی اتحادُک مظاہرٕ کرو أسۍ اور أسۍ دِمو سماجس اکھ یہِ تاثر، اکھ ثبوت دِمو أسۍ سماجس کہِ أسۍ چھِ اکوے۔ یہِ چھِ مسجد، یہِ چھِ سٲنۍ مسجد۔ اور سٲنۍ دِل چھِ وٕنکیٚنس مغموم، سٲنۍ دِل چھِ وٕنکیٚنس پریشان، سٲنۍ نوجوان چھِ وٕنکیٚنس اشک آب، تِہنٛزو چشمو کِنٮ۪تھ اوشن وسان، ییٚلہِ سانہِ ایٖمانُک یہِ حصہٕ راتھ نظرِ آتشن گوٚو۔ فرمووُکھ، مومنن ہٕنٛز، مُسلمانن ہٕنٛز مثال چھِ اکہِ جسمٕچ مثال۔ جسمہٕ کِس کُنہِ تہِ تانس اگر تکلیف چھُ آسان، سُہ چھُ سورُے جسم سُہ دگ تہٕ تکلیف محسوٗس کران۔ یی چھِ وٕنکیٚنس أسۍ کھنبلس منٛز روٗزِتھ محسوٗس کران کہِ یہِ ووت نہٕ یِمنٕے یوت تکلیف، یہِ ووت سٲرسٕے انسٲنیتس تکلیف، سٲرسٕے برادری تکلیف۔ اس لیے چھِ أسۍ گُزٲرِش کران تمام مُسلمان بلا لحاظ مسلک و جماعت، ییٚتھنس چھِ ذمہ داران تہِ تشریف فرما، صدر محترم ضلع جمعیت اسلام آباد تہِ تشریف فرما، سٲنۍ محترم عبدالمجید نداف صٲب تہِ تشریف فرما، ییٚتھنس حلقہ کھنبلٕکۍ ذمہ داران تہِ تشریف فرما۔ تۄہہِ سارنٕے چھُ معلوم کہِ اگرچہِ حلقہ کھنبلن یِمن پننہِ بساط مطابق کینٛژن چیٖزن ہُنٛد وعدٕ چھُ کوٚرمُت، اتھ معاملس اندر یُس زن ییٚتہِ مسجد شریفس نقصان چھُ ووتمُت، اتھ گٔے میٹنگ تہِ نظرِ آتش، یتھ گوٚو پش تہِ نظرِ آتش، اتھ گوٚو ترٛیٚیِم پور تہِ نظرِ آتش۔ یِمو چھُ پننہِ بساط مطابق یِمن حوصلہٕ افزٲیی کٔرمٕژ، مگر سُہ چھُنہٕ کافی تہٕ شافی کینٛہہ۔ تۄہہِ پٮ۪ٹھ چھُ حق بنان، پننہِ بساط مطابق کٔرِو تُہۍ۔ یتھ بایٹہِ منٛز آسہِ اکاونٹ نمبر دِتھ، ییٚتہِ چھِ کٲم کران الحمدللہ دارالخیریہ، ییٚتہِ آسہِ اکاونٹ دِتھ، پنُن یُس زن تہِ معاونت تۄہہِ آسہِ، چاہے نقدی آسہِ، چاہے جنس آسہِ، تُہۍ کٔرِو انشاءاللہ یِمن ذمہ دارن سۭتۍ رٲبطہٕ قٲیِم۔ پننہِ بساط مطابق کٔرِو تُہۍ اتھ اکاونٹس اندر 10,000 رۄپیہِ، 5,000 رۄپیہِ، 6,000 رۄپیہِ، یہِ کینٛژھا تۄہہِ اللہ تعالیٰ ہن آسہِ وسعت بخشمٕژ۔ اسہِ سارنٕے پٮ۪ٹھ چھِ ایٖمٲنی ذمہٕ دٲری یہِ کہِ أسۍ کرو تگدو، یہِ بناوہون تِتھے کٲٹھۍ تہٕ تمہِ کھۄتہٕ عالی شان، شوق تہٕ ذوقہٕ سان تم عالی شان عمارت بناوہون یہِ، خوٗبصوٗرت اندازس اندر کرہون یہِ نَیہِ سر انشاءاللہ تعمیٖرن۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ تہِ یہِ دُنیا آباد، آخرت کٔرِنو آباد۔ اسہِ چھِ پوٗرٕ وۄمید، ییٚمہِ ساتہٕ تہِ تۄہہِ اسہِ دامن چھُ پھٔہلومُت، تۄہہِ چھِو أسۍ انتہٲیی زیادٕ خۄش کٔرمٕتۍ۔ از تہِ کٔرِو تُہۍ انشاءاللہ سۄ خوشی دُبالہ۔ یتھ معاملس اندر کٔرِو تُہۍ پننٮ۪ن ضلعی ذمہ دارن سۭتۍ، حلقہٕ ذمہ دارن سۭتۍ، تحصیل ذمہ دارن سۭتۍ تھٲیِو تُہۍ روابط قائم و دائم انشاءاللہ۔ فوراً سے پیشتر أکِس ہفتس اندر یہِ کینٛژھا یِمن ہدف چھُ، ییٚتھنس ٹارگیٹ چھُ، یہِ چھُ لچھن تہٕ کرورن اندر وٕنکیٚنس نۄقصان سپُدمُت۔ مےٚ چھُ پوٗرٕ وۄمید کہِ أکِس ہفتس اندر گژھِ سُہ سورُے ٹارگیٹ، سُہ ہدف پوٗرٕ انشاءاللہ، یُس زن اسہِ وٕنکیٚنس مطلوب چھُ۔ دارالخیریہ بیت المالُک اکاونٹ نمبر آسہِ سکرینس پٮ۪ٹھ، اور بڑٕ منظم طریٖقہٕ تہٕ اجتمٲعی طور، چاہے فردن فردن تُہۍ ؤژھِو ڈونیٹ کرُن، یا یِم زن باقٕے انجمن چھِ، یِم زن باقٕے ادارٕ چھِ، یِم زن باقٕے ٹرسٹ تہِ چھِ، تِم کرن دارالخیریہ بیت المال کٮ۪ن ذمہ دارن سۭتۍ کنٹیکٹ، اور پتہٕ یہِ تِمن ویژھِ، یہِ تِم ویژھن کوٗشِشن یِمن مُسلمانن ہٕنٛزِ باز آبیٲری خٲطرٕ، یِہنٛدِ بہتریٖن زندگی بسر کرنہٕ خٲطرٕ، اور بیت المال کِس اکاونٹس منٛز کرو سُہ جمع۔ بڑٕ اصٕل پٲٹھۍ دِمو یہِ مکان یِمن انشاءاللہ بنٲیِتھ، یِم یِمن ضروٗریاتِ زندگی آسن، تِم کرو فراہم، تاکہِ ملی اخوتُک اظہار گژھِ، ملی مودتُک اظہار گژھِ، ملی محبتُک اظہار گژھِ۔ اور یِتھ کٲٹھۍ پُرسکوٗن تہٕ آرام دہ زندگی أسۍ پننٮ۪ن گرن اندر چھِ گُزاران، اور یہِ چھُ اَسہِ دیٖنی حق بنان، اسلٲمی حق بنان، اخلٲقی حق بنان، سمٲجی حق بنان کہِ أسۍ تہِ گٔژھۍ برابر ایٖمان کٮ۪ن یِمن تقاضن تحت یِمن مُسلمانن ہٕنٛدِ خٲطرٕ بہتریٖن ذرایع، بہتریٖن وسائل، تِہُنٛد گٔژھۍ أسۍ بندوبست کرٕنۍ، تاکہِ یِنہٕ وول یُس زن موسمِ سرما چھِ، تمہِ برونٛہہ برونٛہہ گٔژھۍ یِم پنٕنۍ زندگی بہتر طریٖقہٕ گُزارنہٕ خٲطرٕ گٔژھۍ أسۍ سٲری من جملہٕ کوٗشِش تہٕ بیٚیہِ تقدو کرٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر والملائكة والكتاب والنبيين وآتى المال على حبه ذوي القربى واليتامى والمساكين وابن السبيل والسائلين وفي الرقاب۔ سامعیٖن و ناظریٖن، تۄہہِ سارنٕے چھُ معلوٗم کہِ راتھ یُس دِلدوز حٲدثہٕ آو پیش کھنبلس اندر، یتھ اندر أکِس مسجد تہٕ کینٛژن مکانن انتہٲیی زیادٕ نۄقصان چھُ ووتمُت۔ اتھ سلسلس اندر چھِ أسۍ تۄہہِ برونٛہہ کنہِ وٕنکیٚنس دامن پھٔہلاوان کہِ یِم زن یِم وِکٹم چھِ، یِم زن یِم مُتاثریٖن چھِ، یِہنٛدِس حقس اندر ہر مُمکِن تعاوُن چھُ اسہِ حق بنان۔ کیازِ أسۍ چھِ اللہ تعالیٰ ہن ذمہٕ دار ٹھہرٲومٕتۍ، نہ صرف پننہِ خٲطرٕ بلکہِ تِمن تمام افرادن ہٕنٛدِ خٲطرٕ یِم تہِ کُنہِ حٲدثٕکۍ شکار گژھن، کُنہِ مُصیبتٕکۍ شکار گژھن۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہا فرمو: مثل المؤمنين في توادهم وتراحمهم وتعاطفهم كمثل الجسد الواحد۔ فرمووُکھ، مومنن ہٕنٛز، مُسلمانن ہٕنٛز مثال چھِ اکہِ جسمٕچ مثال۔ جسمہٕ کِس کُنہِ تہِ تانس اگر تکلیف چھُ آسان، سُہ چھُ سورُے جسم سُہ دگ تہٕ تکلیف محسوٗس کران۔ یی چھِ وٕنکیٚنس أسۍ کھنبلس منٛز روٗزِتھ محسوٗس کران کہِ یہِ ووت نہٕ یِمنٕے یوت تکلیف، یہِ ووت سٲرسٕے انسٲنیتس تکلیف، سٲرسٕے برادری تکلیف۔ اس لیے چھِ أسۍ گُزٲرِش کران تمام مُسلمان بلا لحاظ مسلک و جماعت، ییٚتھنس چھِ ذمہٕ داران تہِ تشریف فرما، صدر محترم ضلع جمعیت اسلام آباد تہِ تشریف فرما، سٲنۍ محترم عبدالمجید نداف صٲب تہِ تشریف فرما، ییٚتھنس حلقہ کھنبلٕکۍ ذمہٕ داران تہِ تشریف فرما۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ اگرچہِ حلقہ کھنبلن یِمن پننہِ بساط مُطابق کینٛژن چیٖزن ہُنٛد وعدٕ چھُ کوٚرمُت، اتھ معاملس اندر یُس زن ییٚتہِ مسجد شریفس نۄقصان چھُ ووتمُت، اتھ گٔے میٹنگ تہِ نظرِ آتش، یتھ گوٚو پش تہِ نظرِ آتش، اتھ گوٚو ترٛیٚیِم پور تہِ نظرِ آتش۔ یِمو چھُ پننہِ بساط مُطابق یِمن حوصلہٕ افزٲیی کٔرمٕژ، مگر سُہ چھُنہٕ کافی تہٕ شافی کینٛہہ۔ تۄہہِ پٮ۪ٹھ چھُ حق بنان، پننہِ بساط مُطابق کٔرِو تُہۍ۔ یتھ بایٹہِ منٛز آسہِ اکاؤنٹ نمبر دِتھ، ییٚتہِ چھِ کٲم کران الحمدللہ دارالخیریہ، ییٚتہِ آسہِ اکاؤنٹ دِتھ، پنُن یُس زن تہِ معاونت تۄہہِ آسہِ، چاہے نقدی آسہِ، چاہے جنس آسہِ، تُہۍ کٔرِو انشاءاللہ یِمن ذمہٕ دارن سۭتۍ رٲبطہٕ قٲیِم۔ پننہِ بساط مُطابق کٔرِو تُہۍ اتھ اکاؤنٹس اندر 10,000 رۄپیہِ، 5,000 رۄپیہِ، 6,000 رۄپیہِ، یہِ کینٛژھا تۄہہِ اللہ تعالیٰ ہن آسہِ وُسعت بخشمٕژ۔ کیازِ رۄب چھُ وعدٕ کران، "إن تنصروا الله ينصركم ويثبت أقدامكم"۔ ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِس دیٖنس سٲدِو، دیٖنس سادُن چھُنہٕ یُتُے یوت کہِ تُہۍ ہسا کٔرِو اللہ تعالیٰ سٕنٛدِ یتھ دُنیاہس اندر روزنہٕ پتہٕ پنُن پان زکاتس منٛزٕے یوت پیش، بلکہِ نفلی صدقہٕ تہِ ہیٚکِو تُہۍ پیش کٔرِتھ۔ اتھ اندر چھُ یہِ سورُے یِوان دیٖنس سادنس منٛز۔ اگر تُہۍ غریٖب غُرباتن، مسکیٖنن، پتھر پیٚمتٮ۪ن، یِم نظرِ آتش چھِ گژھان، تِمن کٔرِو تُہۍ معاونت انشاءاللہ۔ اسہِ چھِ پوٗرٕ وۄمید، ییٚمہِ ساتہٕ تہِ تۄہہِ اسہِ دامن چھُ پھٔہلومُت، تۄہہِ چھِو أسۍ انتہٲیی زیادٕ خۄش کٔرمٕتۍ۔ از تہِ کٔرِو تُہۍ انشاءاللہ سۄ خوشی دُبالہ۔ یتھ معاملس اندر کٔرِو تُہۍ پننٮ۪ن ضلعی ذمہٕ دارن سۭتۍ، حلقہٕ ذمہٕ دارن سۭتۍ، تحصیٖل ذمہٕ دارن سۭتۍ تھٲیِو تُہۍ روابط قائم و دائم انشاءاللہ۔ فوراً سے پیشتر أکِس ہفتس اندر یہِ کینٛژھا یِمن ہدف چھُ، ییٚتھنس ٹارگیٹ چھُ، یہِ چھُ لچھن تہٕ کرورن اندر وٕنکیٚنس نۄقصان سپُدمُت۔ مےٚ چھُ پوٗرٕ وۄمید کہِ أکِس ہفتس اندر گژھِ سُہ سورُے ٹارگیٹ، سُہ ہدف پوٗرٕ انشاءاللہ، یُس زن اسہِ وٕنکیٚنس مطلوب چھُ۔ لہذا ییٚمِس تام تہِ یہِ سٲنۍ آواز واتہِ، سُہ کرِ وٕنکیٚسٕے پننہِ اکاؤنٹ اندر پننہِ بساط مُطابق یِمن نقدی کیو جنس، چاہے سیٖر آسہِ، چاہے ششتر آسہِ، چاہے دٲر آسہِ، چاہے دروازٕ آسہِ، چاہے بستر آسہِ، چاہے بیٚیہِ کانٛہہ چیٖز آسہِ، کیازِ یِم تُہۍ یتھ بایٹہِ اندر یِم مکان وٕچھِو، یِمن میوٗل نہٕ تیوٗت موقعہٕ کینٛہہ کہِ یِم ہیٚکن پنُن سامان بچٲیِتھ۔ سُہ سورُے چھُ گوٚمُت نظرِ آتش، یہِ کینٛژھا یِمن ضروٗریاتِ زندگی خٲطرٕ وٕنکیٚنس ییٚتھنس جمع اوس۔ لہذا چھُ اسہِ پٮ۪ٹھ حق بنان أسۍ گژھو اتھ معاملس اندر سٮ۪ٹھاہ زیادٕ جرأت مندی ہُنٛد اظہار کرٕنۍ، سٮ۪ٹھاہ زیادٕ جذبہ ایثارُک اظہار کرٕنۍ، سٮ۪ٹھاہ زیادٕ فیٲضی ہُنٛد اظہار کرٕنۍ، سٮ۪ٹھاہ زیادٕ سخاوتُک اظہار کرُن۔ اللہ تعالیٰ ہن چھُ یتھ قومس جذبہٕ دیُتمُت، جذبہ ایثار دیُتمُت۔ یِتھ پٲٹھۍ تۄہہِ وٲڈوَن کٮ۪ن مُسلمانن ہٕنٛدِ خٲطرٕ انتہٲیی زیادٕ غیرتُک اظہار کٔرِتھ قومُک دِل زیوٗنوٕ، از تہِ زیٖنِو تُہۍ انشاءاللہ ذمہ دارن ہُنٛد دِل، قومُک دِل۔ از تہِ کٔرِو تُہۍ أکِس ہفتس اندر یہِ ٹارگیٹ برابر کرنٕچ کوٗشِش۔ فوراً سے پیشتر گژھن ییٚتھنس 50 لچھ رۄپیہِ جمع گژھٕنۍ انشاءاللہ۔ 50 لچھن منٛز ہٮ۪کوکھ أسۍ یِم دوبارٕ کُنہِ حدس تامتھ بسٲیِتھ، اگر کہِ سُہ تہِ چھُنہٕ کٲفی کینٛہہ، مگر 50 لچھ رۄپیہِ تہٕ بیٚیہِ گژھِ نقد تہٕ جنس ییٚتھنس أکِس ہفتس اندر مکمل گژھُن، یہِ کینٛژھا اَسہِ مطلوب چھُ۔ وعدٕ چھُ کران رۄبِ کائنات، بہٕ ہسا کرہو تۄہہِ پننہِ خزانہٕ اندر مدد، بیٚیہِ یۄس زن وٕنکیٚنس بٮ۪ماردٲری چھِ، مُشکلات چھِ، مصٲیِب چھِ، تِمن تمام چیٖزو نِش دی یِمن ساتنہٕ پتہٕ اَسہِ نجات ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ بچایہِ آفات و بلیاتو نِش۔ وٕنکیٚنس چھُ ژۄپٲرۍ یہِ نار نظرِ گژھان، خۄشک سٲلی تہِ گٔے، دُعا تہِ کٔرۍزیو۔ اللہ تعالیٰ گژھِ رحمتِ باران نٲزِل کرُن، رب العالمین کٔرِن رحمتِ باران نٲزِل، خۄشک سٲلی نِش دِیِن نجات، نارن نِش، مارن نِش، غٲیلاتو وٲرِداتو نِش دِیِن نجات پروردگار۔ تہٕ یِمن سارنٕے یِم وٕنکیٚنس لواحقین چھِ، یِم وٕنکیٚنس متاثرین چھِ، اللہ تعالیٰ کٔرِن یِمن صبر و استقامت عطا۔ قوم چھُ یِہنٛدِس مصیبتس اندر برابر شریک، ضلع جمعیت، تحصیل جمعیت، حلقہٕ جمعیت، بلا لحاظ مسلک و جماعت، پرٛٮ۪تھ کانٛہہ مُسلمان چھُ اتھ غمس اندر برابر شریک۔ یِم روٗزِن خۄش تہٕ خۄشحال، قومس اندر چھُ جذبہٕ موجود تہٕ زِندٕ۔ انشاءاللہ أکِس ہفتس اندر ہسا گژھِ انشاءاللہ یہِ سورُے برابر، یہِ کینٛژھا اَسہِ مطلوب چھُ۔ رب العالمین کٔرنو خیر و عافیتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی، الصلاة والسلام علی رسول اللہ وبعد۔ قال اللہ عز وجل: تعاونوا علی البر والتقوی۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے شمار حمد و احسان، ییٚمۍ اللہ تبارک و تعالیٰ ہن دینِ اسلام کِس اتھ عظیم جذبس تحت أسۍ پانہٕ ؤنۍ جُڑٲیِن۔ اور دینِ اسلامٕے چھُ سُہ دینِ رحمتن، یُس اسہِ اکھ أکۍ سٕنٛز ذمہٕ دٲری نسبتن مختلف مواقعہن پٮ۪ٹھ کھڑا چھُ کران اور پننہِ ذمہٕ دٲری ہُنٛد احساس چھُ دِوان۔ تُہۍ سٲری مُسلمان چھِو بذریعہ سوشل میڈیا تہِ تہٕ بذریعہ باقٕے ذرایع تہِ تۄہہِ نِش یہِ خبر وٲژن کہِ علاقے کھنبل، یتھ اندر گوٚو راتھ شامس یُس زن یہِ بھیانک واردات گٔے آتش زدگی ہٕنٛزن، امہِ کِس تناظرس اندر گٔے یۄس زن جامع مسجد شریف چھِ علاقے کھنبلٕچن، سۄ آیہِ اتھ نارس اندر ہٮ۪نہٕ اور اتھ سۭتۍ سۭتۍ گٔے بیٚیہِ قریباً زٕ مکان یتھ اندر شےٚ فیملی چھِ وٕنکیٚنس پنٕنۍ زندگی گُزاران۔ تتھ تناظرس اندر چھُ جمعیت اہل حدیث حلقے کھنبلن گۄڈٕنیتھٕے یِم زن ذمہ دار چھِ جامع مسجد ہٕنٛدٮ۪ن، چوٗنٛکہِ یتھ جامعہ چھِ پنٕنۍ اکھ تواریٖخ، یتھ چھِ پنٕنۍ اکھ ثقافتن، اور یہِ چھِ علاقے کھنبلٕچ اکھ خاص جامعہ روٗزمٕژ۔ اَوٕ موٗجوٗب چھُ جمعیت اہل حدیث حلقے کھنبل کہِ وساطت اسہِ ذمہٕ دارن سۭتۍ، یِمن سۭتۍ یہِ مطلع کٔرمٕتۍ کہِ یُس تہِ اتھ ٹیٖن لگہِ، سُہ سورُے ٹیٖن دِیہِ جمعیت اہل حدیث حلقے کھنبل اتھ جامعہ حنفیہ آسن۔ اور بیٚیہِ یُس زن بٔنمہِ پورٕچ یۄس زن میٹنگ چھِ، سۄ میٹنگ تہِ کرِ، تمیُک خرچہٕ کرِ برداشت جمعیت اہل حدیث حلقے کھنبل۔ مگر اکھ پُرزور تہٕ درد مندانہ التماس چھِ اسہِ تۄہہِ سارنٕے مُسلمانن نسبتاً۔ تُہۍ سٲری چھِو محسوٗس کران کہِ سردی کۭژاہ زیادٕ زورن اندر چھِ۔ یِم زن یِم مکان خاکسترن گٔے، یِم اتھ اندر روزن وٲلۍ چھِ، اور واریاہ زیادٕ نۄقصان گوٚو یہِ تِمن گرس اندر اوس موجوٗد، سُہ سورُے گوٚو نظرِ آتشن اتھ بھیانک وارداتس اندر۔ تَوٕ موٗجوٗب چھِ دارالخیریہ بیت المال کہِ وساطت، چاہے یِم تہِ مُسلمان وژھِ وٲنجہِ سان وسعت قلبی ہُنٛد مظاہرٕ کٔرِو، دارالخیریہ بیت المالُک اکاؤنٹ نمبر آسہِ سکرینس پٮ۪ٹھ، اور بڑٕ منظم طریٖقہٕ تہٕ اجتمٲعی طور، چاہے فردن فردن تُہۍ ؤژھِو ڈونیٹ کرُن، یا یِم زن باقٕے انجمن چھِ، یِم زن باقٕے ادارٕ چھِ، یِم زن باقٕے ٹرسٹ تہِ چھِ، تِم کرن دارالخیریہ بیت المال کٮ۪ن ذمہٕ دارن سۭتۍ کنٹیکٹ، اور پتہٕ یہِ تِمن ویژھِ، یہِ تِم ویژھن کوٗشِشن یِمن مُسلمانن ہٕنٛزِ باز آبیٲری خٲطرٕ، یِہنٛدِ بہتریٖن زندگی بسر کرنہٕ خٲطرٕ، اور بیت المال کِس اکاؤنٹس منٛز کرو سُہ جمع۔ بڑٕ اصٕل پٲٹھۍ دِمو یہِ مکان یِمن انشاءاللہ بنٲیِتھ، یِم یِمن ضروٗریاتِ زندگی آسن، تِم کرو فراہم، تاکہِ ملی اخوتُک اظہار گژھِ، ملی مودتُک اظہار گژھِ، ملی دِلی محبتُک اظہار گژھِ۔ اور یِتھ کٲٹھۍ پُرسکوٗن تہٕ آرام دہ زندگی أسۍ پننٮ۪ن گرن اندر چھِ گُزاران، اور یہِ چھُ اَسہِ دیٖنی حق بنان، اسلٲمی حق بنان، اخلٲقی حق بنان، سمٲجی حق بنان کہِ أسۍ تہِ گٔژھۍ برابر ایمان کٮ۪ن یِمن تقاضن تحت یِمن مُسلمانن ہٕنٛدِ خٲطرٕ بہتریٖن ذرایع، بہتریٖن وسائل، تِہُنٛد گٔژھۍ أسۍ بندوبست کرٕنۍ، تاکہِ یِنہٕ وول یُس زن موسمِ سرما چھِ، تمہِ برونٛہہ برونٛہہ گٔژھۍ یِم پنٕنۍ زندگی بہتر طریٖقہٕ گُزارنہٕ خٲطرٕ گٔژھۍ أسۍ سٲری من جملہٕ کوٗشِش تہٕ بیٚیہِ تگ دو کرٕنۍ۔ بیٚیہِ اکہِ لٹہِ چھِ أسۍ پُرزور التماس کران، یِم زن اسہِ ییٚتھس پنٕنۍ مُسلمان بٲے خاکستر گٔے امہِ بھیانک واردات سۭتۍ، یِہُنٛد تھٲیِو تُہۍ خیال۔ اللہ تبارک و تعالیٰ بچایہِ اسہِ یِمو ناگہٲنی آفاتو نِش تہِ، زٔمیٖنی حٲدثاتو نِش تہِ بچایہِ اسہِ اللہ تبارک و تعالیٰ۔ بیٛاکھ التماس چھِ اسہِ کہِ مسجد شریف یۄس زن جامعہ حنفیہ چھِ، یُس تہِ اتھ ٹیٖن لگہِ، سُہ چھُ جمعیت اہل حدیث حلقہ کھنبلن، سُہ چھُ سورُے برداشت کوٚرمُت، میٹنگ چھِ امِچ سٲرٕے برداشت کٔرمٕژ، تاکہِ ملی اتحادُک مظاہرٕ کرو أسۍ۔ اور أسۍ دِمو سماجس اکھ یہِ تاثر، اکھ ثبوت دِمو أسۍ سماجس کہِ أسۍ چھِ اکوے۔ یہِ چھِ مسجدن، یہِ چھِ سٲنۍ مسجدن۔ اور سٲنۍ دِل چھِ وٕنکیٚنس مغموم، سٲنۍ دِل چھِ وٕنکیٚنس پریشان، سٲنۍ نوجوان چھِ وٕنکیٚنس اشک آب، تِہنٛزو چشمو کِنٮ۪تھ اوشن وسان، ییٚلہِ سانہِ ایمانُک یہِ حصہٕ راتھ نظرِ آتشن گوٚو۔ تَوٕ موٗجوٗب یِم تہِ یژھن مسجد شریف کِس حقس اندر ڈونیشن کرٕنۍ، بہتر گوٚو اجتمٲعی طور منظم طریٖقہٕ أسۍ کرو، تاکہِ یۄس زن امِچ سۄ شانِ رفتہ ٲس، سۄ کرو بحال کرنٕچ کوٗشِش۔ اکھ خوٗبصوٗرت انداز، خوٗبصوٗرت تہٕ حسیٖن جمیٖل انداز، یۄس یہِ مسجد پنٕنۍ سۄ عکٲسی ٲسن کران۔ اسہِ سارنٕے پٮ۪ٹھ چھِ ایٖمٲنی ذمہٕ دٲری یہِ کہِ أسۍ کرو تگدو، یہِ بناوہون تِتھے کٲٹھۍ تہٕ تمہِ کھۄتہٕ عالی شان، شوق تہٕ ذوقہٕ سان تم عالی شان عمارت بناوہون یہِ، خوٗبصوٗرت اندازس اندر کرہون یہِ نَیہِ سر انشاء اللہ تعمیٖرن۔ اللہ تبارک و تعالیٰ کٔرِن تۄہہِ تہِ یہِ دُنیا آباد، آخرت کٔرِنو آباد، اور اسہِ سارنٕے بچٲیِن پروردگار رحمان یِتھیو مصیبتو نِش، یِژھو آزمٲیشو نِش۔ اور یِم آزمٲیشہِ چھِ اسہِ سارنٕے کھڑا کران کہِ مصیبت کِس یتھ گڑِ پٮ۪ٹھ گٔژھۍ أسۍ اکھ أکۍ سٕنٛدۍ ہمسر بنٕنۍ، اکھ أکۍ سٕنٛدۍ مداوا بنٕنۍ، اکھ أکۍ سٕنٛدۍ سادن وٲلۍ بنٕنۍ، اکھ أکِس نکھٕ یِنٕچ گٔژھۍ أسۍ کوٗشِش کرٕنۍ، شانہٕ بہ شانہٕ، قدم بہ قدم۔ أسۍ گٔژھۍ یِمن فیملین ہُنٛد، یِمن گرانن ہُنٛد خیال تہِ تھاوٕنۍ، امہِ جامع مسجد ہُنٛد خیال تہِ تھاوٕنۍ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔